السلام علیکم۔ ٲٹھمہِ ہٕنٛدیو ٹھیٖک پٲٹھۍ چھُوا؟ اَصٕل پٲٹھۍ چھُوا؟ تۄہہِ پَریو اوترٕ، تۄہہِ وَنیمو مےٚ اوترٕ ناوتٮ۪ن ہٕنٛدۍ قٕسٕم، یَتھ منٛز مےٚ تۄہہِ وَنیمو عام ناوُت کیٛاہ گوٚو، خاص ناوُت کیٛاہ گوٚو، جمٲژ ناوُت کیٛاہ گوٚو، اِکٲیِس ناوُت کیٛاہ گوٚو۔ تَمہِ علاوٕ چھُو تۄہہِ بوزُن کہِ جِنسہٕ حِساب تہِ چھِ ناوتٮ۪ن ہٕنٛدۍ زٕ قٕسٕم آسان۔ کیٛاہ چھِ آسان؟ جِنسہٕ حِساب تہِ چھِ ناوتٮ۪ن ہٕنٛدۍ زٕ قٕسٕم آسان، یَتھ أسۍ نر ناوُت چھِ وَنان، بیٚیہِ مادٕ ناوُت۔ کیٛاہ چھِ وَنان؟ مادٕ ناوُت۔ ییٚتہِ چھِ مےٚ تھٲومٕتۍ لیکھِتھ، جِنسہٕ حِساب تہِ چھِ ناوتٮ۪ن ہٕنٛدۍ زٕ قٕسٕم آسان۔ اَکھ گوٚوس نر ناوُت تہٕ بیٛاکھ گوٚوس مادٕ ناوُت، یَتھ أسۍ اُردو پٲٹھۍ چھِ وَنان مُذکر مونث۔ تِم تہِ چھِ ناوتٮ۪ن ہٕنٛدۍ قٕسٕم۔ مِثال، ییٚکیٛاہ دانٛد، یہِ چھِ نر ناوُت۔ دانٛد کیٛاہ چھِ؟ نر ناوُت۔ اَمیُک مادٕ ناوُت چھِ گاو۔ کیٛاہ چھِ؟ دانٛد۔ اَتھ کیٛاہ چھِ مادٕ ناوُت؟ گاو۔ یِتھَے کٔنۍ چھِ مےٚ ییٚکیٛاہ 10، 20 تۄہہِ لیکھمٕتۍ۔ شال، شٲج، کرٛال، کرٛٲج، ۂہَر، سال، کاندُر، کاندرِنۍ، زامتُر، کوٗر، گُجُر، گُجرٲنۍ، بَتُکھ، بَتٕچ، گۄگُل، گۄگٕج، کۄکُر، کۄکٕر، مام، مامٕنۍ۔ لۄکُٹ، لۄکٕٹ، پٹھان، پٹھٲنۍ، راز، رٲنۍ، مہراز، مہرِنۍ، نوکر، نوکرٲنۍ، گرٛٹہٕ وول، گرٛٹہٕ واجِنۍ، سِکھ، سِکھٲنۍ، خاندار، خاندارِنۍ، مُقدم، مُقدم باے، ژھاوُل، ژھاوٕج، بٕڈبب، نانۍ، پونٛز، پٔنٛز۔ یِم سٲری ؤنۍمو تۄہہِ، یِم گٔے نر ناوٕتۍ تہٕ مادٕ ناوٕتۍ۔ یِم لیکھۍ مےٚ ٲٹھ 10، تُہۍ أنۍزیو یِم سٲری نوٹ بُک پٮ۪ٹھ نوٹ کٔرِتھ۔ اَمہِ علاوٕ تہِ لیکھزیو پانہٕ تہِ بیٚیہِ ٲٹھ 10۔ مےٚ لیکھۍ یِم ٲٹھ 10، چوٗنٛکہِ یہِ ٲسوٕ تۄہہِ کِتابہِ پٮ۪ٹھ ایٚگزرسایز تہِ، آزُک سوال اوس اَسہِ کِتابہِ منٛز، تَتہِ ٲسۍ اَسہِ دِتھ کینٛہہ نر ناوٕتۍ تہٕ مادٕ ناوٕتۍ، مگر تَتہِ ٲس نہٕ سیٖریٖز دِتھ کینٛہہ۔ تَتہِ ٲسۍ یِتھَے کٔنۍ مِثال لیکھِتھ شال، یہِ اوس لیکھُن نر، مِثال نرٕکۍ یِم نر آسان، تِم ٲسۍ نر ناوتِس تَل لیکھٕنۍ، یِم مادٕ ناوٕتۍ تہِ ٲسۍ، تِم ٲسۍ مادٕ ناوتِس تَل لیکھٕنۍ۔ تَتہِ چھَنہٕ کِتابہِ پٮ۪ٹھ تۄہہِ سیٖریٖز دِتھ اَتھ سوالَس کِہیٖنۍ، مگر مےٚ تھٲو ییٚتہِ سیٖریٖز دِتھ یِمَن۔ مےٚ تھوو لیکھِتھ، مِثال، تَتہِ اوس لیکھِتھ شال، یہِ اوس نہٕ تَتہِ لیکھِتھ کِہیٖنۍ، یہِ نر چھا کِنہٕ مادٕ چھِ۔ یہِ اوس پانَے ژارُن، یہِ کیٛاہ چھِ، تٔتھۍ تَل اوس لیکھُن۔ مےٚ تھوو ییٚتہِ یہِ نَرَس تَل یِتھَے کٔنۍ لیکھِتھ۔ یِم ٲسِو تۄہہِ کِتابہِ منٛز سٲری دِتھ۔ تہٕ یِم لیکھمو مےٚ یِتھَے کٔنۍ، أنۍزیو تُہۍ پانہٕ تہِ ٲٹھ 10 بیٚیہِ نر ناوٕتۍ تہٕ مادٕ ناوٕتۍ لیکھِتھ۔ یِمَن یِتھ کٔنۍ مےٚ سیٖریٖز دِتھ، یِتھَے کٔنۍ أنۍزیو تُہۍ پانہٕ تہِ سیٖریٖز دِتھ، نر ناوٕتۍ نر ناوتِس تَل نر لیکھِتھ، مادٕ ناوتِس تَل مادٕ ناوٕتۍ لیکھِتھ۔ 10 أنۍزیو بیٚیہِ پانہٕ لیکھِتھ، تھٲیزیو کاپی پٮ۪ٹھ نوٹ کٔرِتھ۔ باقٕے وَسَلام۔